بہٕ اوسُس وٕنکیٚنَس بیٚکِس روٗمَس منٛز۔ تو یَتھ روٗمَس منٛز کیٛاہ کیٛاہ ہاوو بہٕ تۄہہِ۔ یَتَتھ چھِ یہِ لاکَر، یَتَتھ چھُس بہٕ اکثر یِوان، ییٚلہِ مےٚ شیٖشہٕ آسہِ وٕچھُن۔ یَپٲرۍ چھِ قرآنِ شریٖف، جاے نماز وغیرہ۔ اگر کٲنٛسہِ نماز آسہِ پَرٕنۍ، سُہ چھُ یَتھ کمرَس منٛز یِوان پَران یَتھ جاے نماز۔ یہِ اوس مےٚ أکۍ سبسکرایبرَن اَکھ لوگو کوٚرمُت گِفٹ۔ یہِ پھُٹ کینٛہہ ٹایم برونٛہہ۔ یَتھ آیہِ وَننہٕ، تۄہہِ چھُو میٚژیو مکان۔ توکُن چھُس نہٕ بہٕ سَنان کینٛہہ۔ بس بایَن ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ ایس نارتھ کشمیر یعنی کۄپوارِکۍ چھِ یَتھ وَنان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲلِم ٹھیٖک۔ آز سوٗنٛچ مےٚ، آز بَناو بہٕ اَکھ ہوم ٹیوٗر وِلاگ۔ کینٛہہ ٹایم برونٛہہ بَنایے مےٚ اَکھ ہوم ٹیوٗر وِلاگ، یَتھ منٛز مےٚ پَنُن سورُے مکان ہایے۔ تو آج میں نے پھر سے سوچا کہ میں ایک ہوم ٹیوٗر وِلاگ بَناوُں، یَتھ منٛز بہٕ پَنُن سورُے مکان ہاو۔ مےٚ اوس نہٕ صُبحٲے پٮ۪ٹھ موٗڈٕے یِوان وِلاگ بَناونَس، کیٛازِکہِ واریاہ ٹَسنہٕ آیہِ اوترٕ پٮ۪ٹھ کَرنہٕ۔ مگر مےٚ سوٗنٛچ، جلنے والوں کو جلنے دو، I don't care۔ بایَن ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ میون آزُک یہِ ویٖڈیو فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرایب، تاکہِ تُہۍ روٗزِو میٲنِس سوشل میٖڈیا پلیٹ فارمَس سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا وِلاگ سٹارٹ۔ تو ییٚتہِ پٮ۪ٹھ چھُ سون آنٛگُن گژھان سٹارٹ۔ یہِ چھُکھ سانیو پیٚترٕ سٕنٛدیو نوٚو مکان بنومُت۔ یُس ہَتَتھ چھُ تۄہہِ یہِ بیڈ یِوان اَتھِ، یعنی کینٛہہ چھِ اَتھ کُن تہِ وَنان، کینٛہہ چھِ وَنان بیڈ تہِ۔ یہِ چھُ اَسہِ دیُتمُت نٔیِس مکانَس خٲطرٕ۔ یہِ چھُ سون مکان، یَتھ زَن ٹَسنہٕ آیے کَرنہٕ۔ تۄہہِ آسنو میٛٲنۍ پٔتِم وِلاگ وٕچھمٕتۍ، یعنی وَننہٕ آیے کہِ تۄہہِ چھُو میٚژیو مکان وغیرہ۔ توکُن چھُس نہٕ بہٕ سَنان کینٛہہ۔ بس بایَن ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ ایس نارتھ کشمیر یعنی کۄپوارِکۍ چھِ یَتھ وَنان بیڈ۔ ساوُتھٕکۍ چھِ یَتھ اکثر وَنان کُن، کینٛہہ چھِ وَنان بیٚیہِ کینٛہہ ناو تہِ۔ تو اَژو أسۍ اَندَر کُن۔ مےٚ چھُ کینٛہہ ٹایم برونٛہہ اَکھ وِلاگ ییٚتہِ بَنومُت، یَتھ آیہِ وَننہٕ، تۄہہِ چھُو میٚژیو مکان، ژٕ مہ بَناو وِلاگ کینٛہہ۔ یَتھ روٗمَس منٛز اوسُس بہٕ اکثر برونٛہہ بَناوان ویٖڈیو۔ ییٚلہِ مےٚ گۄڈٕنٮ۪تھ کوٚر یوٗٹیوٗب کیریَر پَنُن سٹارٹ، یَتھ جایہِ اوسُس بہٕ گۄڈٕنٮ۪تھ ویٖڈیو بَناوان، رِیَکشَن ویٖڈیو، روسٹ ویٖڈیو۔ تو یَتھ کَمرَس منٛز اوسُس بہٕ گۄڈٕنٮ۪تھ شۄنٛگان۔ آز چھُس نہٕ بہٕ یَتھ کَمرَس منٛز زیادٕ اَژان کینٛہہ۔ اگر کانٛہہ تہِ مہمان یی، سُہ چھُ یَتھٕے روٗمَس منٛز بیٚہوان۔ کینٛہہ ٹایم برونٛہہ اوسُس بہٕ ییٚتی شۄنٛگان، ییٚلہِ بہٕ واریاہ لۄکُٹ اوسُس۔ گۄڈٕنٮ۪تھ چھُس بہٕ یَتھٕے کَمرَس منٛز اکیلا شۄنٛگمُت۔ لۄکٹہِ چھِ سٲری شۄنٛگان پننہِ ماجہِ سۭتۍ۔ ییٚلہِ بہٕ گۄڈٕنِکہِ دۄہ الگ شۄنٛگُس، بہٕ شۄنٛگُس یَتھٕے کَمرَس منٛز۔ بہٕ اوسُس تَمہِ دۄہ واریاہ کھۄژان۔ یُتھُے دارِ اوس گژھان تھوڑا کرٛس کرٛس چھِنہ گژھان آواز ہِش، تہٕ بہٕ اوسُس واریاہ کھۄژان، شاید آو جِن، شاید آو بھوٗت۔ یَتھ روٗمَس منٛز چھِ اکثر آز زیادٕ مہمان بیٚہوان۔ تقریٖباً گٔے یَتھ لیکھمٕتِس 2-4 ؤری بٹ راسِک۔ برونٛہہ ٲسۍ نہ لیکھان لبن پٮ۪ٹھ پَنُن ناو، خۄش ٲسۍ گژھان۔ یَپٲرۍ گوٚو یہِ آوُٹر وِیو۔ پرٛٲنۍ مکان چھِنہ، یِمن منٛز چھِ الگٕے سکوٗن، یعنی الگٕے مَزٕ چھِ یِوان روزنَس۔ تو پَتہٕ کَرِ کانٛہہ کَتھ کہِ راسِک بھاے، تۄہہِ چھُو میٚژیو گَرٕ، ہا؟ اَتھ بارَس منٛز کیٛاہ وَنہٕ بہٕ؟ مےٚ چھُ باسان، یہِ میٚژیو گَرٕ، سۄنہٕ سُنٛد محل، بہٕ کیٛاہ منٛگہٕ تُہٕنٛدِس مکانَس؟ تۄہہِ چھُو گَرِ بِلڈِنٛگ، تُہۍ چھِو واریاہ أمیٖر، أسۍ چھِ غریٖب یار۔ آیہِ نا مےٚ یِمَے تٲنہٕ دِنہٕ یار۔ چلو، ہمیشہ گژھِ خۄدایَس کُن شُکُر کَرُن۔ اگر کِہیٖنۍ آسہِ نہٕ أکِس اِنسانَس نِش، توتہِ گژھِ خۄدایَس کُن شُکُر کَرُن کہِ خۄدا صٲبَن چھِ نَرِ زنٛگہٕ اَصٕل پٲٹھۍ دِژمٕژ، کہِ خۄدا صٲبَن چھِ اَصٕل پٲٹھۍ صحت دیُتمُت، یعنی مکان بَنَن بیٚیہِ۔ یَتھ دُنیاہَس منٛز کۭژاہ رۄپیہِ چھِ؟ چلو، وقت چھِ ساروِیَن ہُنٛد بدلان۔ آز چھِ باقیَن نِش رۄپیہِ، پَگاہ آسَن اَسہِ نِش۔ یوکُن چھِ یَتھ اَلمٲرۍ، یَتھ منٛز چھِ آسان بِستَر۔ وۄنۍ آسہٕ بہٕ بیٚکِس روٗمَس منٛز، تۄہہِ ہاوو بہٕ بیٚکِس روٗمَس منٛز کیٛاہ کیٛاہ چھِ۔ بایَن ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ یَتھ روٗمَس منٛز چھِنہٕ ہاوُن لایق وۄنۍ کِہیٖنۍ۔ بَس ییٚتہِ چھِ سکوٗن، تہِ ہٮ۪کہٕ بہٕ ؤنِتھ، ییٚتہِ چھِ واریاہ سکوٗن، الگٕے مَزٕ چھِ یِوان ییٚتہِ بیٚہنَس تہِ، شۄنٛگنَس تہِ۔ تو وۄنۍ آسہٕ بہٕ بیٚکِس روٗمَس منٛز، تَتہِ وٕچھو بیٚکِس روٗمَس منٛز کیٛاہ کیٛاہ چھُ۔ ییٚتہِ چھِ دارِ بنٛدٕے وۄنۍ، ہا؟ تھوڑا ترٛاوٕ بہٕ دارِ یَلہٕ، تاکہِ لایٹ پیٚیہِ اَصٕل پٲٹھۍ۔ او بھائی، تو وٕنکیٚنَس اوسُس بہٕ بیٚکِس روٗمَس منٛز۔ تو ییٚتہِ تہِ ہاوو بہٕ ییٚتہِ کیٛاہ کیٛاہ چھُ۔ کینٛہہ ٹایم برونٛہہ چھُ مےٚ اَکھ وِلاگ بَنومُت، تَتھ منٛز چھُ مےٚ سورُے کینٛہہ ہوومُت۔ تو مےٚ سوٗنٛچ آز بہٕ بَناو بیٛاکھ وِلاگ۔ یہِ وِلاگ بَنوو مےٚ اَمی موٗجوٗب، کیٛازِکہِ مےٚ آیہِ کینٛہہ دۄہ برونٛہہ واریاہ تیز کرنہٕ۔ یہِ روٗم تہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یَپٲرۍ ہاوو بہٕ تۄہہِ اَکھ پننہِ بچپنٕچ نِشٲنی۔ کیٛاہ نِشٲنی چھِ بچپنٕچ؟ تو یہِ چھُ اَسہِ ہمساین ہُنٛد باغ۔ ییٚلہِ بہٕ لۄکُٹ اوسُس، واریاہ لۄکُٹ اوسُس بہٕ تِمن دۄہن۔ بہٕ اوسُس یَتھ بنٛڈس پٮ۪ٹھ کھسان، یَتھ دیوارس پٮ۪ٹھ، پتہٕ اوسُس یپٲرۍ اَمبٕرۍ والان یَتھ، یعنی ژوٗنٛٹھۍ اوسُس والان ژوٗرِ ژوٗرِ۔ آز چھُس نہٕ والان کینٛہہ، وۄنۍ تِم وٕچھن ویٖڈیو پتہٕ وَنن، راسِک چھُ شاید سٲنِس باغس آز تہِ ژوٗنٛٹھۍ والان۔ مےٚ چھُنہٕ تِتھ پٲٹھۍ وٕنکیٚنس من تہِ لگان ویٖڈیو بناونس منٛز کینٛہہ۔ تۄہہِ چھُو پَے ریٖزن کیٛاہ چھُ؟ مےٚ چھِنہٕ سۄ ایبِلٹی روٗزمٕژ یہِ أنٛدرۍ کِنۍ، یِتھ پٲٹھۍ بہٕ ویٖڈیو اوسُس بناوان۔ مےٚ اوس نہٕ باسٲنی کینٛہہ ویٖڈیو بناوُن، بہٕ اوسُس سیوٚد کیمراہَس برٛونٛہہ کِنۍ یِوان۔ وٕنکیٚنَس چھُ مےٚ باسان کیٛاہ تام عجیٖب ہیوٗ کیٛاہ تام، ینہٕ پٮ۪ٹھ ٹیز آو کرنہٕ وغیرہ۔ باقی بہٕ وَنہٕ یُتُے کہِ اللہ کے گھر میں دیر ہے اندھیر نہیں۔ خۄدا صٲبَس اگر کینٛہہ تہِ منٛگو، خۄدا صٲب سوزِ تَتھ چیٖزَس۔ پَتہٕ اگر أسۍ گَرے بیٚہمو، کَمرَس منٛز کَرو روٗمَس دروازٕ بنٛد، وَنو اَسہِ سوزِ خۄدا صٲب گَرِ بِہِتھ، تہِ چھِنہٕ چلان کینٛہہ۔ محنت چھِ کَرٕنۍ، خۄدا صٲب چھِ پَتہٕ پانَے واتناوان، یہِ نصیٖبَس آسہِ تہِ واتناوِ خۄدا صٲب برٛونٛہہ کُن۔ یَپٲرۍ چھِ آوُٹر وِو، سون آنٛگُن یِوان سورُے اَتھِ۔ یَتھ ڈَبَس منٛز چھِ آسان کبوٗتر، یِمَن زَن أسۍ کٲشِر پٲٹھۍ چھِ وَنان کوتَر۔ وٕنکیٚنَس چھِنہٕ کوتَر یَتھ جایہِ کینٛہہ، شاید چھِ اَکھ یہِ۔ او بھائی، یہِ درٛاو بیٛاکھ، یہِ چھُ اوسمُت یَتھ منٛز۔ او بھائی، مجھے پتہ ہی نہیں تھا۔ یِم چھِ ٲسمٕتۍ یَتھ منٛز بِہِتھ، ڈَبَس منٛز۔ جاے کۭژاہ چھِکھ یِمو یَپٲرۍ خراب کٔرمٕژ۔ ادھر آ جا بھائی، میرے پاس آ جا۔ ییٚتٮ۪تھ آیہِ مےٚ کینٛہہ تسبیٖح اَتھِ، تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ تسبیٖح، تُہۍ ہیٚکِو تسبیٖح تہِ کٔرِتھ، تسبیٖح چھِ ہٮ۪کان کٔرِتھ۔ تو سبحان اللہ، الحمدللہ، اللہ اکبر ہٮ۪کو پٔرِتھ۔ ابوٗ بکرٕنِس کارڈَس پٮ۪ٹھ پیٚیہِ مےٚ نظر، یہِ گوٚو ابوٗ بکرُن کارڈ۔ ایڈرَس گژھِ نہٕ اَصٕل پٲٹھۍ اَتھِ یُن کِہیٖنۍ۔ ویٹ، ابوٗ بکرُن کارڈ۔ تو بہٕ اوسُس وٕنکیٚنَس بیٚکِس روٗمَس منٛز۔ تو یَتھ روٗمَس منٛز کیٛاہ کیٛاہ ہاوو بہٕ تۄہہِ؟ ییٚتٮ۪تھ چھِ یہِ لاکَر، ییٚتٮ۪تھ چھُس بہٕ اکثر یِوان، ییٚلہِ مےٚ شیٖشہٕ آسہِ وٕچھُن، بہٕ چھُسا سمارٹ کِنہٕ نہ۔ سمارٹ چھُس بہٕ آلریڈی یار۔ منٛزٕ چھُس بہٕ یِوان، ییٚلہِ مےٚ باسہِ بہٕ ما چھُس زیادٕ سمارٹ گوٚمُت۔ ییٚتٮ۪تھ چھِ کنٛگو آسان، بہٕ چھُس یَتھٕے جایہِ یِوان والان کنٛگو، کیٛازِکہِ مےٚ چھُ تھوڑا گۄنٛگُر مَس۔ کنٛگو چھِ پرٛٮ۪تھ کانٛہہ والان، بہٕ چھُس زیادٕ والان۔ مےٚ چھُنہ گۄنٛگُر مَس؟ بہٕ چھُسو مذاق کران۔ تو میٲنِس مَستَس چھِ اَکھ خٲصیت، اگر اَتھ معموٗلی اَتھٕ سۭتۍ کَرو ہیوٚر کُن آے، یہِ چھُ پانَے بیٚہوان۔ تو یَپٲرۍ چھِ قرآنِ شریٖف، جاے نماز وغیرہ۔ اگر کٲنٛسہِ نماز آسہِ پَرٕنۍ، سُہ چھِ یَتھ کَمرَس منٛز یِوان پَران یَتھ جایہِ نماز۔ قرآن شریٖف تہِ چھِ اَتی، اگر کٲنٛسہِ قرآن شریٖف تہِ آسہِ پَرُن، سُہ چھُ قرآن شریٖف تہِ یَتھ روٗمَس منٛز پَران۔ یَپٲرۍ گوٚو یہِ آوُٹر وِو، آوُٹر وِو تہِ ہاوو بہٕ تۄہہِ۔ ییٚمِس اِنسانَس باسان چھِ، مےٚ چھِ واریاہ پونٛسہٕ، مےٚ چھِ واریاہ رۄپیہِ، مےٚ چھِ گَرِ بنٛگلہٕ، غریٖب چھِنہٕ میٛانہِ پوزارُک مَل تہِ کینٛہہ۔ سٲنِس کشمیٖرَس منٛز چھِنہٕ اکثر غریٖبَس یِوان قدٕر کرنہٕ کینٛہہ، تٔمِس چھِنہٕ عزت یِوان دِنہٕ کینٛہہ۔ غریٖب چھِ یِوان سمجھن پوزارُک مَل۔ کینٛہہ ٹایم برونٛٹھ، پَتہ آسیو تۄہہِ، تُہۍ ٲسِو وَنان، راسِک کیٛاہ وَنان تہٕ نفرَن أکۍ وَنے مےٚ، تۄہہِ چھُو گَرِ میٚژیو مکان۔ تو یِہوٚے چھُ سُہ میٚژیو مکان۔ سکوٗن چھُ اللہ قسم یَتھ منٛز۔ أسۍ کیٛاہ ہٮ۪کو چانہِ بِلڈِنٛگ ہُرٲیِتھ؟ خۄدا صٲب کٔرِنَے برکت، بیٚیہِ دِیِنَے اَصلُک ہدایت۔ وۄنۍ آسہٕ بہٕ بیٚکِس روٗمَس منٛز، ییٚتہِ بہٕ شۄنٛگان چھُس، ییٚتہِ بہٕ ویٖڈیو چھُس اکثر بناوان۔ یہِ گوٚو میون روٗم، یَتھ روٗمَس منٛز چھُس بہٕ شۄنٛگان تہِ، ویٖڈیوز تہِ بناوان۔ کینٛہہ ٹایم برونٛہہ بنایے اکھ وِلاگ مےٚ ییٚتہِ، یعنی ماے روٗم ٹیوٗر وِلاگ۔ تو تَمہِ دۄہ ٲسۍ یَتھ جایہِ واریاہ پَلو پَتھر، بیٚیہِ اوس نہٕ تَمہِ دۄہ یَپٲرۍ زیادٕ صفٲیی کینٛہہ۔ پَتہٕ اوسُس بہٕ یی وَنان کہِ بہٕ چھُس پَلو ترٛاوان پَتھر، بیٚنہِ چھِ یِوان کَران صفٲیی۔ پَتہٕ کوٚرُکھ بیٚنہِ خانٛدر، پَتہٕ آیہِ مےٚ قدر۔ وۄنۍ چھُس بہٕ پانَے تُلان پَلو، تھاوان ہیوٚر کُن۔ یہِ اوس مےٚ أکۍ سبسکرایبرن اکھ لوگو کوٚرمُت گفٹ۔ یہِ پھُٹ کینٛہہ ٹایم برونٛہہ۔ مےٚ گوٚو تَمہِ دۄہ موٗڈٕے آف۔ یَتھ پھُٹ پٮ۪ٹھ شیٖشہٕ، یَتھ ہٮ۪کو شیٖشہٕ نوٚو تہِ لگنٲیِتھ۔ کٲشُر بویِس پھُٹ شیٖشے یار۔ یہِ اوس مےٚ یَتھ جایہِ تھوٚومُت، یہِ پیوٚو ؤسِتھ، پیوٚو یَتھ پٮ۪ٹھ، تو اَتھ پھُٹ شیٖشہٕ برٛونٛہہ کِنۍ۔ تو یَتھ لاگناو بہٕ کینٛہہ ٹایمہٕ پَتہٕ شیٖشہٕ۔ یہِ اوس آسان یَتھ لَبہِ لٲگِتھ۔ یَتھ جایہِ اوسُس بہٕ رِیَکشَن ویٖڈیو بَناوان۔ آز چھُس نہٕ بہٕ رِیَکشَن ویٖڈیو بَناوان کینٛہہ، تَتھ پٔتۍ کِنۍ تہِ چھُ اَکھ ریٖزَن۔ تو فی الحال چھُنہٕ مےٚ یِوان موٗڈ وِلاگ بَناونَس، رِیَکشَن ویٖڈیوَن ہٕنٛز چھِنہٕ کَتھٕے۔ ہمیشہ گژھِ خۄدا صٲبَس کُن شُکُر کَرُن۔ پنٛنِس پانَس پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ گُمنٛڈ کَرُن۔ یہِ گژھِ نہٕ زٕہٕنۍ سَمجھُن کہِ مےٚ نِش چھِ وٕنکیٚنَس پونٛسہٕ، بہٕ سَمجھن بیٛاکھ غریٖب۔ زٕہٕنۍ گژھِ نہٕ کٲنٛسہِ کانٛہہ غلط کَتھ وَنٕنۍ۔ یہِ گژھِ سونٛچُن گۄڈٕنٮ۪تھ کہِ اگر بہٕ کانٛہہ تہِ کَتھ وَنہٕ بیٚکِس نفرَس، أمِس ما گژھِ اَمہِ سۭتۍ ہٲٹ۔ اگر کٲنٛسہِ تہِ اِنسانَس تُہٕنٛدِ سۭتۍ ہٲٹ چھِ گژھان، تٔمِس چھِ دِل پھٕٹان، پَتہٕ اگر کانٛہہ تہِ بد دُعا کَرِ، سُہ بد دُعا چھِ گژھان قبوٗل۔ زٕہٕنۍ گژھِ نہٕ کٲنٛسہِ دِل پھٕٹراوُن۔ تو ہمیشہ گژھِ خۄدا صٲبَس کُن شُکُر کَرُن، پنٛنِس پانَس پٮ۪ٹھ گژھِ نہٕ گُمنٛڈ کَرُن کینٛہہ کہِ مےٚ چھِ پونٛسہٕ، مےٚ چھِ بِلڈِنٛگ۔ ییٚتہِ ٲسۍ کینٛہہ نفر یِمَن واریاہ دولت ٲس، واریاہ پونٛسہٕ ٲسِکھ، وٕنکیٚنَس چھِ قبرِستانَس منٛز، وٕنکیٚنَس چھِ تِم میٚژِ اَندَر۔ پَتہٕ کیٛاہ دِن تِم تَتھ دولتَس، کیٛاہ دِن تَتھ شہرتَس؟ باقی آزُک وِلاگ کَرو ییٚتی اینٛڈ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ آزُک وِلاگ پَسنٛد آمُت۔ اگر آزُک وِلاگ پَسنٛد آو، فیس بُک پیج میون کٔرۍزیو فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب، یَتھ زَن ناو چھُ کٲشُر بوے۔ اگر تُہۍ میٛٲنۍ چَنَل سَبسکرایب کٔرِو، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میٛٲنِس سوشَل میٖڈیا پلیٹ فارمَس سۭتۍ جُڑِتھ۔ آز پٮ۪ٹھ روزَن میٛٲنۍ وِلاگ ہمیشہ کنٹِنیوٗ۔ بایَن ہُنٛد گژھِ آسُن سپوٹ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔